منتظر کتھ چھِ ونان، انتظار کتھ چھِ ونان، تہٕ آیا أسۍ چھا حقیقی امام زمانہ علیہ الصلوۃ والسلام سٕنٛدۍ منتظر؟ آیا أسۍ چھا امام زمانہ علیہ الصلوۃ والسلام سٕنٛدۍ پرارن وٲلۍ؟ پرٛٮ۪تھ اکھ انسان یُس دل دادٕ غن مہدی زہرا سلام اللہ علیہا آسہِ، سُہ چھُ یِم سوال پننِس نفسس کران، سُہ چھُ یِم سوال پننِس پانس کران، مےٚ کیٛاہ پزِ کرُن تاکہِ بہٕ بنہٕ ہا امام زمانہ علیہ الصلوۃ والسلام سُنٛد حقیقی منتظر؟ یا دوٚیمٮ۪ن الفاظن منٛز کرو أسۍ بیان، ییٚمہِ ساتہٕ أسۍ ظہوٗرُک فلسفہٕ چھِ وٕچھان، ظہوٗرُک فلسفہٕ چھُ یِہوٚے کہِ امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف کرِ ظہوٗر، یتھ دُنیاہس بَرِ عدلہٕ تہٕ انصاف سۭتۍ۔ کُس انسان چھُ سُہ، کُس منتظر چھُ سُہ، یُس امام زمانہ علیہ الصلوۃ والسلامس مدد کرِ، یٲری کرٮ۪س، اصحاب بنٮ۪س، تاکہِ امام زمانہ علیہ الصلوۃ والسلام واتہِ اتھ مقصدس یُس أمۍ سُنٛد بوٚڑ ہدف چھُ۔ یہِ انسان، یہِ گژھِ آسُن آماد، تیار گژھِ آسُن پرٛٮ۪تھ وقتہٕ کہِ امام زمانہ علیہ الصلوۃ والسلام ما کرِ ییٚتھۍ وقتس منٛز ظہوٗر۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ کٲنٛسہِ مہمان چھُ یِوان، سُہ کیٛاہ چھُ تٔمِس مہمان سٕنٛدِ باپتھ کران؟ سُہ چھُ تٔمۍ سٕنٛدِ باپتھ گرٕ سجاوان، سُہ چھُ تٔمۍ سٕنٛدِ باپتھ صوفہٕ لگاوان، سُہ چھُ تٔمۍ سٕنٛدِ باپتھ کوچہِ گلی سجاوان، سُہ چھُ مختلف چیٖز تھاوان أمۍ سٕنٛدِ کھٮ۪ن چٮ۪ن باپتھ۔ دپان چھُ، بہٕ کرٕ ہا أمِس مہمانس بنحوِ احسن خدمت۔ اما امام زمانہ علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ یِیہِ، تتھ آسہِ نہٕ کٕہٕنۍ تہِ وقت مشخص، کانٛہہ وقت چھُنہٕ، کانٛہہ زمانہٕ چھُنہٕ مشخص۔ لہذا یُس یہِ منتظر آسہِ، یُس یہِ انتظار کرن وول آسہِ، أمِس پزِ ہمیشہِ آمادٕ روزُن، أمِس پزن دِلچہِ وتہٕ سجاونہِ، أمِس پزن معنوی وتہٕ سجاونہِ، تِمن معنوی وتہٕ یِمن امام زمانہ علیہ الصلوۃ والسلام دوست چھِ تھاوان، یِم تٔمِس پسند چھِ، تِم وتہٕ گژھن زن، تِکیازِ یہِ گژھِ روزُن ایٹ اے ٹایم۔ ہو سکتا ہے امام زمانہ علیہ الصلوۃ والسلام کرِ وُنی ظہوٗر، تمہِ ساتہٕ گژھِ یہِ آسُن یہِ امام زمانہ علیہ الصلوۃ والسلام سُنٛد منتظر آماد۔ اما أمِس منتظرس، أمِس انتظار کرن وٲلِس کم خصوٗصیت گژھن آسنہِ، کم ویٖجگی گژھن آسنہِ أمِس اندر؟ گۄڈٕنیتھٕے یُس أمِس ویٖجگی گژھِ آسٕنۍ، سُہ گژھِ آسٕنۍ معرفت۔ یِتھ پٲٹھۍ اَسہِ حدیثس منٛز تہِ چھُ میلان، "من مات ولم یعرف امام زمانہ مات میتة جاہلیہ"، ییٚمۍ انسانن نہٕ پننہِ وقتُک امام پرزنوو، اگر سُہ مرِ، سُہ چھُ مران جاہلیتُک موت۔ بعض روایتن مران، سُہ ہسا چھُ کٲفر مران، اگر نہٕ تٔمۍ أمِس پننِس وقتٕکِس امام سٕنٛز معرفت حٲصِل کٔر۔ معرفت چھِ دۄیہِ طریٖقہٕ آسان۔ اکھ گٔے معرفت یُس تٲریٖخی لحاظ چھِ آسان، أمِس منتظرس یُس انتظار کرن وول چھِ، یہِ گژھِ امام زمانہ علیہ الصلوۃ والسلامس پرزناوُن از لحاظ تٲریٖخی، یعنی امام زمانہ کر آو یتھ دُنیاہس، ماجہِ کیٛاہ اوسُس ناو، مٲلِس کیٛاہ اوسُس ناو، غیبت صغریٰ کر پٮ۪ٹھ گٔے شروٗع، غیبت کبریٰ کر پٮ۪ٹھ گٔے شروٗع، غیبت صغریٰ ہس منٛز کِتھ پٲٹھۍ اوس یہِ لُکن سۭتۍ ملاقات کران، آیا ملاقات اوسا عموٗمی کِنہٕ خاص ملاقات اوس؟ بیٛاکھ یۄس معرفت چھِ آسان، بیٛاکھ چھِ آسان سُہ شناخت، سُہ پہچان، شناخت نورانیت و مقام والائے امام، یعنی یُس یہِ انسان فیض الہی چھُ حٲصِل کران، یہِ فیض الہی چھُ تیٚلے أمِس انسانس، تیٚلے أمِس شخصس حٲصِل گژھان، ییٚلہِ امام سُنٛد ظہوٗر آسہِ یتھ کائناتس منٛز۔ اگر نہٕ یہِ امام سُنٛد ظہوٗر آسہِ، اگر نہٕ امام آسہِ، یہِ فیض الہی یُس یہِ انسان چھُ کران، یہِ ہیٚکہِ نہٕ یہِ حٲصِل کٔرِتھ کِہیٖنۍ تہِ۔ دوٚیِم خصوٗصیت یۄس أمِس منتظرس گژھِ آسٕنۍ، سُہ گژھِ آسُن دوست داشتن۔ یہِ گژھِ امام زمانہ علیہ الصلوۃ والسلامس دوست تھاوُن۔ اما دوست تھاوُن چھنہٕ فقط لک لکے زبان گوٚژھ نہٕ آسُن کِہیٖنۍ تہِ، فقط زبٲنۍ سۭتۍ ونہِ بہٕ چھُسن امام زمانہ علیہ الصلوۃ والسلام دوست تھاوان، یہِ چھنہٕ کفایت کران کِہیٖنۍ۔ لہذا گژھِ یہِ تیُتھ دوست آسُن، یہِ گژھِ وٕچھُن میٲنِس معشوقس کیٛاہ چھِ پسند، تِمے کامہِ گژھِ یہِ انجام دیُن۔ أمۍ سٕنٛدِس معشوقس کیٛاہ چھِ پسند، سٲنِس عاشقس، سٲنِس معشوقس کیٛاہ چھِ پسند، تٔمِس حض پسند یہِ کہِ سُہ حض غٲبت بد زانان، سُہ حض بے حیٲیی بد زانان، سُہ حض اپُز ونُن بد زانان۔ لہذا یُس یہِ امام زمانہ علیہ الصلوۃ والسلام سُنٛد حقیقی پیروکار آسہِ، امام زمانہ علیہ الصلوۃ والسلامس حقیقی مانن وول گژھِ آسُن، سُہ گژھِ نہٕ اپُز ونُن کِہیٖنۍ، سُہ گژھِ نہٕ تہمت لگاوٕنۍ کِہیٖنۍ، سُہ گژھِ نہٕ کٲنٛسہِ انسانس بے عزت تہٕ بے آبروٗ کرُن کِہیٖنۍ، سُہ گژھِ نہٕ حسودی آسُن کِہیٖنۍ، تٔمِس منٛز گژھِ نہٕ کینہٕ آسُن کِہیٖنۍ، تٔمِس منٛز گژھِ نہٕ آسُن بغض کِہیٖنۍ۔ کیازِ گژھن نہٕ أمِس اندر یِم آسٕنۍ؟ تِکیازِ یہِ چھُ عاشق، یُس معشوق چھُ، تٔمِس اندر چھِ یِہے خصلت، سُہ چھُنہٕ یِمن چیٖزن پسند کران کِہیٖنۍ، سُہ چھُنہٕ یِمن چیٖزن لایک کران کِہیٖنۍ۔ لہذا یُس یہِ مانن وول آسہِ، یُس أمۍ سُنٛد عاشق آسہِ، سُہ گژھِ پننِس تہِ معشوق سٕنٛز خوٗبی پانس اندر جذاب کرُن۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ أمِس انسانس، تیٚلہِ ہٮ۪کو أسۍ أمِس شخصس ؤنِتھ، یہِ چھُ حقیقی پیروکار، یہِ چھُ حقیقی دوست تھاون وول امام زمانہ علیہ الصلوۃ والسلامس۔ ترٛیٚیِم خصوٗصیت یۄس أمِس منتظرس گژھِ آسٕنۍ، سُہ گژھِ آسٕنۍ یہِ عمل بوظائف دینی، یعنی یِم دینی وظیف چھِ، تِمن پٮ۪ٹھ گژھِ یہِ عمل کرُن، تِمن گژھِ یہِ انجام دیُن۔ یعنی کانٛہہ وٲجِب گژھِ نہٕ أمِس نِش ترک گژھُن، کانٛہہ حرام گوٚژھ نہٕ یہِ انجام دیُن کِہیٖنۍ۔ یہِ چھِ شرطو منٛز اکھ شرط أمِس، یُس منتظران امام مہدی علیہ الصلوۃ والسلام آسہِ، صدقہٕ گژھِ دیُن۔ ژوٗرِم ویٖجگی، ژوٗرِم خصوٗصیت یۄس أمِس منتظرس منٛز گژھِ آسٕنۍ، سُہ چھِ یہِ کہِ یہِ گژھِ امام سٕنٛدِ وجوٗد باپتھ، وجوٗد نازنیٖن باپتھ، تٔمۍ سٕنٛدِ سلامتی باپتھ گژھِ یہِ صدقہٕ دیُن، تٔمۍ سٕنٛدِ ظہوٗر باپتھ گژھِ یہِ صدقہٕ دیُن۔ گژھِ دَپہِ، خدایا، بہٕ چھُس یہِ صدقہٕ دِوان خداوند کریم سٕنٛزِ وتہِ منٛز، تاکہِ میون امام، ییٚمِس بہٕ پراران چھُس، ییٚمِس یہِ کائنات چھِ عدلہٕ تہٕ انصاف سۭتۍ برٕنۍ، سُہ گوٚژھ جلدی ظہوٗر کرُن۔ یۄس پٲنٛژِم خصوٗصیت گژھِ آسٕنۍ أمِس منتظرس، سُہ کۄس خصوٗصیت ہسا؟ سُہ یہِ کہِ یہِ گژھِ تلاش کرُن اکھ جامع، صحیح تریٖن جامع، سالم تریٖن جامع، یتھ أسۍ ونان چھِ جامع امام زمانی گوٚژھ یہِ بناوُن۔ تلاش گژھِ کرُن، یُس یہِ معاشرٕ چھُ، یُس مختلف آلوٗدن منٛز چھُ آمُت ہٮ۪نہٕ، اتھ گوٚژھ صحیح سٲلِم جامع بناوُن، تاکہِ امام زمانہ علیہ الصلوۃ والسلام سٕنٛدِ باپتھ بنایہِ سُہ جامع، یتھ جامعس منٛز امام زمانہ علیہ الصلوۃ والسلام ظہوٗر کرِ۔ توبہٕ کرن وول، یعنی شیٚیِم یۄس خصوٗصیت أمِس منتظرس گژھِ آسٕنۍ، سُہ گژھِ آسُن یہِ کہِ یہِ گژھِ آسُن توبہٕ کرن وول، یا توبہٕ کرن وول، توبے نصوحا کرن وول گژھِ آسُن۔ تِکیازِ اگر کانٛہہ انسان گُنہن منٛز چھُ آسان آلوٗدٕ گوٚمُت، اگر گُناہ کٔرۍ کٔرۍ چھُس آسان نامے اعمال سیاہ گوٚمُت، دپان ییٚمہِ ساتہٕ یہِ انسان توبہٕ چھِ کران، خداوند کریم چھِ أمۍ سُنٛد نامے اعمال صاف کران، گویا یہِ چھُ آسان تازٕ اَمے ساتہٕ بہ دُنیا آمُت۔ لہذا اکھ خصوٗصیت أمِس امام زمانہ عجل اللہ تعالی فرجہ الشریف سٕنٛدٮ۪ن منتظرن منٛز گژھِ آسٕنۍ یہِ اکھ خصوٗصیت تہِ، تِم گژھن آسٕنۍ توبہٕ کرن وٲلۍ، توبہٕ کرن وٲلۍ گژھن تِم افراد آسٕنۍ۔ بیٚیہِ کۄس خصوٗصیت؟ ایجاد آمادگی دائم، یعنی دائم گوٚژھ یہِ روزُن، ہمیشہِ گژھِ روزُن۔ یہِ چھِ سٔتِم خصوٗصیت أمِس منتظرس منٛز، یۄس یہِ، یعنی ہمیشہِ گژھِ آسُن آماد تہٕ تیار گژھِ روزُن۔ امام زمانہ علیہ الصلوۃ والسلامس منتظر گژھِ روزُن، پراران گژھِ روزُن، تِکیازِ امام زمانہ علیہ الصلوۃ والسلام ہیٚکہِ کُنہِ وقتہٕ تہِ ظہوٗر کٔرِتھ۔ لہذا گژھِ یہِ آسُن الرٹ، یہِ گژھِ نہٕ آسُن، ییٚمہِ ساتہٕ یہِ الرٹ آسہِ، ییٚمہِ ساتہٕ یہِ تیار آسہِ، یتھ وقتس منٛز تہِ امام زمانہ علیہ الصلوۃ والسلام ظہوٗر کرِ، تمہِ ساتہٕ آسہِ یہِ ظہوٗر کرن پرارن وول، یہِ منتظر آسہِ آمُت، دپان آسہِ، مولا، ییٚمہِ ساتہٕ ژٕ ظہوٗر کرکھ، اے، بہٕ چھُس چون منتظر، بہٕ چھُس چون انتظار کرن وول۔ مےٚ روٗد واریاہ ٹایم، واریاہ کال ووتُم ژےٚ پراران۔ لہذا گژھِ یہِ آسُن، پرٛٮ۪تھ ٹایمہٕ گژھِ یہِ آسُن انسان امام زمانہ علیہ الصلوۃ والسلامس پرارن وول۔ اگرچہ یہِ واریاہ تِم ویٖجگی، واریاہ تِم خصوٗصیت چھِ، یِم خصوٗصیت أکِس منتظرس منٛز آسہٕ، اما مےٚ کرِ کینٛہہ خصوٗصیت، ستھ خصوٗصیت کرِ مےٚ تُہنٛدِس خدمتس منٛز بیان، یۄس امام زمانہ علیہ الصلوۃ والسلام سٕنٛدِ مانن والٮ۪ن اندر گژھِ آسٕنۍ۔